ٹاٹھیو بچو، السلام علیکم۔ بہٕ عبدالغنی لون چھُس BMS کرٛال پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ تۄہہِ برٛونٛٹھ کِنۍ حٲضِر۔ کلاس چھُ ٲٹھِم، سبجکٹ چھُ کٲشُر، ٹاپک چھُ نظم یَتھ ریٚشہِ وارِ۔ نظم یَتھ ریٚشہِ وارِ وٮ۪تَس رٲچھ۔ سب ٹاپک چھُ مضموٗن لیکھُن۔ ٹاٹھیو بچو، ییٚمہِ ساتہٕ أسۍ مضموٗن لیکھان چھِ، گۄڈٕنٮ۪تھ چھِ أسۍ غور کران زِ ٹاپک کیٛاہ چھُ، اَسہِ کَتھ عنوانَس پٮ۪ٹھ چھُ مضموٗن لیکھُن۔ واریاہَن بچن چھُ باسان زِ مضموٗن لیکھُن چھُ مُشکِل، مگر سُہ چھَنہٕ کَتھ۔ اَتھ منٛز چھَنہٕ زیادٕ قٲبلیت آسنٕچ ضروٗرت۔ وۄنۍ گوٚو، مطالعہ چھُ سٮ۪ٹھاہ ضروٗری۔ ییٚلہِ أسۍ مطالعہ کرو، تیٚلی ہٮ۪کو أسۍ کُنہِ چیٖزَس پٮ۪ٹھ کینٛہہ لیکھِتھ۔ ٹاٹھیو بچو، مضموٗنَس چھِ ترٛےٚ اہم حصہٕ۔ ٹاٹھیو بچو، مضموٗنَس چھِ ترٛےٚ اہم حصہٕ۔ اکھ گوٚو تعارُفِ عنوان، یعنی عنوانُک تعارُف۔ دوٚیِم گوٚو متن، یا وَنو أسۍ نفسِ مضموٗن۔ تہٕ ترٛیٚیِم گوٚو اختتام، یعنی اینڈ کرُن۔ تعارُفِ عنوان گوٚو سُہ موضوع یَتھ پٮ۪ٹھ اَسہِ لیکھُن چھُ، تَمیُک تعارُف کرُن۔ متن چھُ مضموٗنُک خاص تہٕ اہم حصہٕ آسان۔ اَتھ منٛز گژھن خیالات تہٕ معلوٗمات منظم طریٖقس منٛز پیش کرنہٕ یِنۍ۔ تہٕ ٲخری یُس اَتھ چھُ، تَتھ چھِ أسۍ وَنان اختتام۔ یہِ چھُ مضموٗنُک ٲخری حصہٕ آسان تہٕ مضموٗنُک خُلاصہٕ چھُ خوٗبصوٗرت الفاظن منٛز ادا یِوان کرنہٕ۔ ٹاٹھیو بچو، یَتھ لیسنہِ منٛز چھِ اَسہِ زٕ مضموٗن دِتھ۔ اَسہِ چھُ لیکھُن سون گام، سون گام یا نِشاط باغ۔ چوٗنٛکہِ سون گام، یہِ چھُ تۄہہِ پتہ، یہِ ہیٚکِو تُہۍ پانہٕ تہِ لیکھِتھ۔ البتہ بہٕ دِمہٕ تھوڑا ہِنٹ کِتھ پٲٹھۍ چھُ لیکھُن۔ ییٚمہِ تہِ ساتہٕ أسۍ گۄڈٕنٮ۪تھ پننِس گامَس مُتعلِق لیکھو، گۄڈٕنٮ۪تھ چھُ اَسہِ اَمیُک ناو، اَتھ کیٛاہ چھُ ناو؟ یعنی گامَس کیٛاہ چھُ ناو، تحصیٖل کیٛاہ چھُ۔ تَمہِ پتہٕ اَتھ گامَس مُتعلِق اَسہِ لیکھُن اَتھ منٛز کٕم کٕم چیٖز چھِ، کۭتیٛاہ دفاتر چھِ، تعلیٖمی ادارٕ کۭتیٛاہ چھِ، باقی باقی کیٛاہ چھُ، روڈ کیٛاہ چھُ، فصل کیٛاہ چھُ بنان، وغیرہ وغیرہ کیٛاہ چھُ۔ تہٕ یوٗتاہ مضموٗن ژھوٚٹ آسہِ لیکھُن، تَمی حساب ہٮ۪کو أسۍ لیکھِتھ۔ تہٕ آز بیٛاکھ گوٚو نِشاط باغ، چوٗنٛکہِ بچو، اَتھ مُتعلِق دِمہٕ بہٕ تۄہہِ زانکٲری، یہِ لیکھناو بہٕ تۄہہِ نِشاط باغ۔ نِشاط باغ چھُ ڈلہٕ بٔٹھِس پٮ۪ٹھ واقع، یُس سرینگر شہر پٮ۪ٹھ 6 میٖل دوٗر چھُ۔ یہِ باغ اوس مغل بادشاہ شاہ جہانٕنۍ وزیر اعظم، ییٚمِس آصف خان ناو اوس، آصف خانن تعمیٖر کوٚرمُت۔ باغس أنٛدۍ أنٛدۍ چھِ تھوٚد دیوار گٔنٛڈِتھ۔ دوٚیِم پیرا۔ نِشاط باغ چھُ شالہٕ باغٕکۍ پٲٹھۍ بناونہٕ آمُت۔ باغس منٛز چھِ آبہٕ حوض تہٕ پھموار، پوشن ہٕنٛدۍ ساسہٕ بٔدۍ قٕسم چھِ ماحولس معطر کران تہٕ دٮ۪ماغس سروٗر بخشان۔ سبز مخملۍ فرش چھُ دِل موہِتھ نِوان۔ اَتہِ چھُ مُختٔلِف قٕسمٕکۍ مٮ۪وٕ کُلۍ تہِ، مثلاً ژوٗنٛٹھۍ، ژیرٕ، ٹنٛگ، گِلاس، بیترِ۔ اَمہِ علاوٕ چھُ پھرٛس، بونہِ، سرو کُلۍ تہِ موجوٗد۔ یِم سٲلٲنٮ۪ن دِل تنبلاوان چھِ۔ وادی کٔشیٖرِ علاوٕ چھِ دوٗر دراز مُلکو پٮ۪ٹھ سٲلٲنۍ اَتھ باغس منٛز قُدرتُک لُطُف تُلنہٕ خٲطرٕ یِوان روزان۔ باغس منٛز اژنُے چھُ احساس گژھان، یا یہِ وَنو زِ احساس گنان زِ یہِ چھُ اکھ نوٚوُے دُنیا، ییٚتہِ نہٕ چھُ غم تہٕ نہٕ پریشٲنی۔ بس اُمُن تہٕ سکوٗن۔ سکوٗل شُرۍ تہِ چھِ پننٮ۪ن وۄستادن سۭتۍ یور سٲلَس یِوان۔ شُرۍ چھِ گِنٛدان تہٕ خوشیہِ مناوان، زن تہِ چھُکھ عیٖد آسان۔ چوٗنٛکہِ اَمہِ علاوٕ تہِ ہٮ۪کو أسۍ لیٖکھِتھ۔ اگر کانٛہہ بچہِ بیٚیہِ تہِ لیکھِ اَمہِ علاوٕ تہٕ سُہ ہیٚکہِ لیٖکھِتھ۔ تہٕ باقی چھُ یہِ سٮ۪ٹھاہ تُہنٛدِ خٲطرٕ۔ تہٕ پگاہ سپدو بیٚکہِ دۄہ بیٛاکھ لیسن ہٮ۪تھ حٲضِر۔ اللہ تعالیٰ ہَس حوالہٕ۔ شُکریہ۔